السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ آز أکِس اپڈیٹس متعلق کتھ۔ دوستو، أکِس کٔشیٖرِ ہٕنٛز أکِس ماجہِ کِتھ کٲٹھۍ چھُ آمُت اکھ بِہُر حملس، تمہِ پتہٕ چھِ تٔمۍ کرٛٮ۪کہٕ دِژمٕژ، تمہِ پتہٕ چھِ ہمساے وٲتمٕتۍ توٚتَس تہٕ تمہِ پتہٕ چھُ بِہُر آمُت رٹنہٕ۔ تہٕ گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اتھ منٛز کیٛاہ چھِ یہِ موج ونان، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ آے مےٚ گانَس منٛز حملَس، مےٚ دیُتُس دول، مےٚ دوٚپُس، "ژٕ کیٛاہ کَران؟" دوٚپُن، "بہٕ چھُس بٲتَل سوٚمبراوان، یا چھُے اَتٮ۪ن، نَتہٕ ووت یہِ سڑکہِ پٮ۪ٹھ۔" لاکر واکر اوسُم گۄڈٕ پھُٹرومُت۔ کھٔژٕس ہیوٚر، ییٚتہِ وُچھ مےٚ لاکر پھُٹرٲوِتھ، ہُتہِ وُچھُم کورِ ہِنٛز اَلمارِ۔ گانَس منٛز ژاو۔ ژاو مےٚ گانَس منٛز۔ مےٚ دیُتُس دول۔ اچھا۔ مےٚ دوٚپُس، "ژٕ کیٛاہ کَران؟" پَلو وَلو۔ آپ اس بزرگ ماں کے پیچھے کیوں گئے طبیلے میں؟ ٹھیک ہے۔ یِہوٚے لَڑیو پَتہٕ۔ گانَس منٛز ژاو۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرائب۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔